ییٚلہِ مےٚ پرٛژھکھ، بہٕ وَنہٕ، یِم چھِ اولیاء۔ مےٚ چھِنہٕ دۄن چشمن منٛز یِم کِہیٖنۍ، أکسٕے أچھ منٛز چھِم جمع۔ جزاک اللہ۔ لہذا یَتھ سۄرس بہٕ نظر دِمہٕ، سُہ چھُنہ میوٗٹھ وَزان۔ اچھا۔ وۄنۍ چھُ أتھۍ سۭتۍ بیٛاکھ سوال۔ یِم گٔے تِم صوٗفی شٲعر یِم سَپٕدمٕتۍ چھِ۔ تۄہہِ ییٚلہِ شروٗع کوٚروٕ گٮ۪وُن، یِم ٲسۍ درٛامٕتۍ ییٚمہِ عالمہٕ۔ مگر کینٛہہ صوٗفی شٲعر ٲسۍ تۄہہِ سۭتۍ حالے حیاتٕے، تِہنٛدٮ۪ن مجلسن منٛز تہِ گیوٚوُ۔ آ، زرگر صٲب۔ آ، زرگر اوس۔ وٲنۍ صٲب۔ ابُل وٲنۍ اوس۔ ابُل وٲنۍ اوس۔ تہٕ یِہُنٛد کلام گیوٚوُ ژےٚ یِہِنٛدِ زِندگی منٛز واریاہ؟ بِلکُل۔ گٮ۪وان حظ چھُس۔ نہ گیوٚوُم نہٕ، گٮ۪وان چھُس۔ گٮ۪وان۔ وُنہِ تہِ چھُس۔ ابُل وانیُن تہِ، سُہ تہِ باسیو ژےٚ، سُہ چھُ ٹھیٖک۔ گٮ۪وان حظ چھُس، اَہَن حظ۔ وُنہِ تہِ گٮ۪وان۔ اَہَن حظ۔ اچھا۔ نہ، تۄہہِ کِتھ کٔنۍ چھُ باسان، یَتھ منٛز چھِ صوٗفیت تہٕ یہِ چھُ مےٚ پسنٛدیٖدٕ، کِتھ کٔنۍ چھُو تۄہہِ باسان یہِ؟ یہِ چھُنہ، وٕچھِو۔ لفظو کِنہِ کِنہٕ تۄہہِ چھُو عظمتُک احساس گژھان؟ یہِ ہسا چھُ نعمہٕ صٲب، عظمت تہِ چھِ۔ سُلہٕ صٲب۔ یُتُے یوت چھُنہٕ۔ عظمت تہِ چھِ اَتھ منٛز، بیٚیہِ چھُ کلام تہِ پانے کران کَتھ۔ صحیح، صحیح۔ یہِ چھُنہٕ اَکوے چیٖز، مطلب، بہٕ تھاوٕ یاد، فلٲنۍ ہسا تہِ، تیٚلہِ کرو بہٕ زیادٕ تعریٖف پننِس بابہٕ صٲبٕنۍ۔ آ، صحیح چھُ۔ نہ، تۄہہِ نسبت چھُ یہِ تہِ اکھ مجلس شناس۔ اللہ تعالیٰ سُنٛد عنایت چھُ یہِ تہِ۔ تۄہہِ چھُو باسان کتھ مجلس منٛز کُس کلام شوٗبہِ۔ بِلکُل۔ ییٚمہِ ساتہٕ تُہۍ وۄنۍ صوٗفی شٲعری نٮ۪بر چھِو، مطلب، ییٚتٮ۪ن نہٕ دوستانہِ خۄداین ہُنٛد مِلن یا گنٛڈ چھُ آسان، مجلس چھِ آسان۔ تہٕ دوٚیمِس منٛز کُس چھُ تس اہمیت، یہِ نہ تُہٕنٛز پریفرنس یتھ ونو، یتھ منٛز تُہۍ توجہ چھُو، دوٚیِم کیٛاہ چھُ صوٗفیت پتہٕ تۄہہِ پسنٛدیٖدٕ؟ کٔمِس شٲعرٕ سُنٛد؟ مہاجر صٲب، آزاد صٲب۔ اچھا، یِہُنٛد چھِو تُہۍ گٮ۪وان؟ بہٕ چھُس گٮ۪وان۔ رسول میرُن تہِ۔ رسول میرُن۔ نہ حظ، رسول نہ، یُس دۄنوٕنی منٛز یِوان، عاشق مجازی چھُ۔ عاشق مجازی چھُ یِوان، سُہ چھُ یِوان صوٗفی اولیتسٕے منٛز۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ سُلہِ ژاو باغس نندرِ ہتٮ۪ن وُزناوان آو، وُزناوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ ییٚتہِ اوس گوٚمُت آدنُک وعدٕ فراموش۔ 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 بے آدمیَن آدمیت یاد پاوان آو، یاد پاوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ بے آدمیَن آدمیت یاد پاوان آو، یاد پاوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ کٔرمٕتۍ ورزٕ واوان ہر دۄہ پریشان۔ ٲسۍ کٔرمٕتۍ ورزٕ واوان ہر دۄہ پریشان۔ ٲسۍ کٔرمٕتۍ ورزٕ واوان ہر دۄہ پریشان۔ ٲسۍ کٔرمٕتۍ ورزٕ واوان ہر دۄہ پریشان۔ اَکہِ اَکہِ یِمن رٲیمٕتٮ۪ن سوٚمبراوان آو، سوٚمبراوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ اَکہِ اَکہِ یِمن رٲیمٕتٮ۪ن سوٚمبراوان آو، سوٚمبراوان آو۔ سونٛتھ آو صُبحُک واو پوشن جلوٕ ہاوان آو، جلوٕ ہاوان آو۔ بیٚیِس سوالس کُن یِمو۔ تۄہہِ ٲسۍ لُکھ عاشق چھِ تۄہہِ آوازِ تہِ، تُہنٛدِس نٔٹِس تہِ۔ سازس۔ تُہۍ کیٛازِ چھِو نہٕ آز کل نوٚٹ وایان؟ تُہۍ کیٛازِ چھِو باجہِ وایان؟ ییٚلہِ زن لُکھ عاشق تُہنٛدِس نٔٹِس چھِ۔ نہ حظ، نٔٹِس چھِنہٕ۔ عاشق چھِ لُکھ میٲنِس گٮ۪ونس۔ گٮ۪ونس تہِ، نٔٹِس تہِ۔ یہِ تَمیُک جُز۔ باجہِ تہِ، سارنگ تہِ، نوٚٹ تہِ، رباب تہِ، یِم چھِ جُز۔ نہ، یِمے چھِ۔ لہذا وٕنکیٚنس چھُ مےٚ یِوان ہُتھ پٮ۪ٹھ آے، کیٛازِ یہِ چھُ اَکوے۔ اَکوے۔ ییٚمہِ ساتہٕ أسۍ بیٚہمو، اَتھ کیٛاہ بَنہِ ژۄن؟ کُنُے۔ پانٛژن۔ کُنُے بَنہِ۔ اَتھ یی نہٕ وَننہٕ، اَتہِ چھُ فلٲنۍ اَتھ سۭتۍ۔ نہ۔ نہ۔ نہ، راز صٲبُن چھُ یِتھ کٔنۍ زانُن اَتٮ۪ن، یِم چھِ وَنان، دَپان، مطلب، یِتھ کٔنۍ فُٹ بال پٕلیر چھُ آسان جوٲنی ہٕنٛدِس عالمَس منٛز گولہٕ پٮ۪ٹھ اَکہِ اَندٕ پٮ۪ٹھ چھُ بیٚیِس اَندَس پٮ۪ٹھ دَو دَو کَران۔ پَتہٕ ییٚمہِ ساتَن تَس ٹھہراو یِوان چھُ، پَتہٕ چھُ ریفری بَنان۔ نہ، تَتھ چھُ وجہ۔ بوٗزِو، سُہ چھُ پَتہٕ ہُمَن اِشارٕ دِوان، یَپٲرۍ چھُ پَکُن، نہ، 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 سۄ چھَنہٕ حقیٖقت، چھَنہٕ سۄ کینٛہہ۔ أسۍ چھِ وَنان، یِمو ووٚنوٕ تۄہہِ، یُس فُٹ بالَس تہٕ یَتھ چھُنہٕ واسطہٕ۔ نہ، یہِ تہِ چھُ اَتھ فن اَکھ، سُہ چھُ بیٛاکھ یہِ چھُ بیٛاکھ فن۔ آ، تی ہے چھُ۔ تۄہہِ کَرٕ بہٕ عرض، یہِ چھُ، جسم چھُ ژۄن عناصرن منٛز۔ زبر۔ لہذا چھِ یِم چھِ عناصر، ہُمہِ ساتہٕ اوس مےٚ ہُہ عناصر خۄش گژھان، وٕنکیٚس چھِ مےٚ یہِ عناصر خۄش گژھان۔ یہِ عناصر ٲس ہُتھ زیادٕ کٲم ہیٚژمٕژ، وۄنۍ چھِ یَتھ عنصرس تہٕ یِم ژےٚ سۭتۍ نٔٹۍ وایان چھِ، مُختٔلِف دورن منٛز روٗدۍ مُختٔلِف وایَن وٲلۍ، تِمن سۭتۍ ژےٚ پانس یِوان برابٔدی؟ اہن حظ، وۄنۍ اَنٕنۍ چھےٚ برابر۔ نہ، اَنٕنۍ گوٚو اکھ۔ یِوان تہِ چھِ۔ یِوان تہِ چھِ۔ تۄہہِ کُس رلیو پننِس ساز و آوازس منٛز تہٕ یہِ حظ یہِ پننِس یتھ زندگی ہٕنٛدِس نہ حظ، تُہۍ عیان وٕچھُکھ وٕنۍ تہٕ یِم مےٚ سۭتۍ رلان چھِ۔ اچھا، نہ، تۄہہِ چھِو نا مُختٔلِف مقطع آسان، مُختٔلِف فنکار وایَن وٲلۍ پتہٕ کَنہِ۔ نہ، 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 مُختٔلِف نہٕ۔ اتھ چھُ مخصوٗصٕے۔ تتھ کرٕ نا بہٕ اکھ عرض۔ اگر زن بہٕ آسہٕ ہا بور گوٚمُت، تیٚلہِ آسہِ ہا نہٕ مےٚ ترٛوومُت، ژۄرٕ صٲبن ترٛوو نا یکدم۔ آ۔ تتھ کیٛاہ بہانہٕ گوٚو تس؟ تٔمِس ییٚمہِ ساتہٕ غنی ڈار پنیر ڈار درٛاو۔ نہ، بیٚیہِ ییٚلہِ ساتہٕ یہِ درٛاو مٲدانس منٛز، تٔمۍ دوٚپ، یہِ چھُ میٛٲنی زٮ۪و۔ میونُے روٗپ رنٛگ چھُ یہِ۔ وۄنۍ چھُنہٕ میون۔ ترٛوو تَمہِ کِنۍ۔ اچھا، اچھا۔ تُہۍ چھِو پکناوان، تُہۍ چھِو روٗدٕ پتہٕ تَمہِ پتہٕ تہِ زِندٕ واریاہس کالس؟ اہن حظ، سُہ درٛاو پرسُے۔ ہاں؟ پرسُے۔ یِمے زٕ ترٛےٚ ؤری گٔے، زٕ ژور ؤری۔ سُہ اوس پتہٕ بوزان۔ ؤری زٕ ؤری۔ چون کلام چھُ، چون گٮ۪وُن اوس سُہ پتہٕ بوزان تہِ، پسنٛد تہِ کران، حوصلہٕ افزٲیی تہِ ژےٚ کران۔ سٮ۪ٹھاہ۔ ہاں؟ البتہ اوس تٔمِس تہِ مےٚ اکھ فرق، سُہ اوس تُنٛد طبیعت زبردست۔ اچھا۔ دوٚپُن اَکہِ دۄہَن مےٚ، دوٚپُن، تَمہِ دۄہ اوسُس بٮ۪مار۔ مےٚ آے أمۍ سٕنٛدۍ بَچہِ، تِمو زون خبر یہِ ما نیرِ بَب۔ یِم آیہِ مےٚ گَرٕ نادَس، ہے بَب ہسا چھُ سَخ بٮ۪مار۔ بہٕ حظ توٚرُس، مےٚ ترٛٲے أمِس ترٛیشَس زٕ پانٛژھ چَمچہٕ۔ یہِ حظ ووٚتھ روٗد بِہِتھ۔ بہٕ توٚرُس بیٚیِس کَمرَس منٛز تہٕ بہٕ اوسُس کَران تَمہِ ساتہٕ تَموکھ چٮ۪وان۔ بوٗزتھٕ؟ بہٕ اوسُس تَمہِ ساتہٕ تَموکھ چٮ۪وان۔ مےٚ چیٚیہِ تَمٕکۍ دامَن، اورٕ توٚرُس، دوٚپُن، اَمہٕ سورُے نیوٗتھ۔ اچھا۔ اَمہِ ساتہٕ کوٚر ژۄرٕ صٲبَن مےٚ سۭتۍ کَتھ۔ مےٚ دوٚپُس، حضرت، سورُے روٚٹُم۔ مےٚ دوٚپُس، البتہٕ یُس زَن تۄہہِ تُنٛد طبیعت چھُو، سُہ نیوٗم نہٕ۔ سُہ نہٕ کینٛہہ۔ شُکر خۄدایَس۔ سُہ نہ حظ شوٗبہِ نہٕ مےٚ کینٛہہ۔ صحیح۔ تَمیُک احساس گوس پَتہٕ۔ آ۔ تۄہہِ کیٛاہ چھُو وٕنکیٚنَس طبیعتَس منٛز آرزوٗ ہیوٗ اَکھ اَتھ فنِ موسیٖقی تِہِنٛدِس عالمَس منٛز؟ کیٛاہ چھِو یَژھان تُہۍ، کَمہِ آیہِ گوٚژھ یہِ پَکُن تہٕ کیٛاہ گوٚژھ یہِ آسُن؟ گوٚژھ پھانپھلُن پرٛٮ۪تھ ساتہٕ۔ تہٕ وٕنکیٚنَس چھُنا تُہۍ مطمئن، یہِ چھُ پھانپھلان؟ فلان حظ چھُ یہِ، اِنشاء اللہ یہِ نہٕ ڈۄکہِ نہٕ۔ نہ، ڈۄکان چھُنہٕ کانٛہہ چیٖز، مگر پننِس ہیتس منٛز گوٚژھ فنکٲری اَتھ منٛز روزٕنۍ تَتھ بحال۔ تَتھ چھِ جِدت، تَتھ ؤنۍ مےٚ نا أمۍ سٕنٛز، تَتھ چھِ بیٛاکھ چیٖز ضوٚرَتھ۔ کِتاب پٔر تٔمۍ نجوٗمٕچ، مگر تَتھ ٲس بیٚیِس چیٖزٕچ بکار۔ سۄ چھَنہٕ۔ تۄہہِ چھُو نہ رٮ۪وایتی گیومُت، مطلب؟ رٮ۪وایتی گیومُت، مگر تجارتہٕ خٲطرٕ نہٕ کینٛہہ۔ نہ، تجارت چھُس نہٕ بہٕ وَنان، رٮ۪وایت یہِ پَتھ کُن ٲس، تُہۍ روٗدوٕ یِمَن مجلسن منٛز تلمُذ کران۔ یی کرٕ أزِکۍ فنکار چھِ، وۄنۍ چھِ تِم نہ، وۄنۍ کَرٕ نا اَکھ عرض۔ سۄرٕ گیان تہٕ سرگم اَمیُک زانان۔ میون بوٗزِو تُہۍ، اَسہِ گیوٚو صرف گٮ۪وُن برایہِ گٮ۪وُن، تجارتہٕ خٲطرٕ نہٕ کینٛہہ۔ وۄنۍ یۄس گٮ۪وَن جماعت درٛایہِ، یہِ وَنہٕ بہٕ دعویٰ سان، وۄنۍ کَس لَگہِ میوٗٹھ تہٕ کَس لَگہِ ٹیوٚٹھ۔ یِم درٛاے برایہِ تجارت۔ اچھا، شوقیہ چھُنہٕ اَتھ منٛز کانٛہہ، عشق چھُنہٕ اَتھ منٛز۔ اگر عشق وول آسہِ، سُہ پَکہِ برونٛٹھ، مےٚ برونٛٹھ تہِ پَکہِ۔ صحیح۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ معشوق میانہِ ہَنٛد بانہِ۔ معشوق میانہِ ہَنٛد بانہِ۔ معشوق میانہِ ہَنٛد بانہِ۔ معشوق میانہِ ہَنٛد بانہِ۔ ژٕ چھُکھ دُر تہٕ بہ وحدت۔ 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 ہمیشہِ کریام چانہِ چانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ ہمیشہِ کریام چانہِ چانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عشقٕنۍ ہانٛگ مۄدِ چھانہِ۔ عشقٕنۍ ہانٛگ مۄدِ چھانہِ۔ عشقٕنۍ ہانٛگ مۄدِ چھانہِ۔ عشقٕنۍ ہانٛگ مۄدِ چھانہِ۔ خمیٖر سۭتۍ کیٛاہ دام، یِیَس خمیٖر سۭتۍ کیٛاہ دام۔ یِیَس خمیٖر سۭتۍ کیٛاہ دام۔ یِیَس خمیٖر سۭتۍ کیٛاہ دام۔ گٮ۪و دۄد کھنٛڈ ما تتھ سانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ گٮ۪و دۄد کھنٛڈ ما تتھ سانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ لاشہ غٲرِ حق کیٛاہ مانہِ۔ عاشق درٛاو وُشکِنہِ کانہِ، سُہ کیٛاہ زانہِ تفاوت۔ اشکنہِ آب کِس پھیانہِ۔ اشکنہِ آب کِس پھیانہِ۔ اشکنہِ آب کِس پھیانہِ۔ اشکنہِ آب کِس پھیانہِ۔ دۄدس دپی سُنا وَژھ۔ دۄدس دپی سُنا وَژھ۔ دۄدس دپی سُنا وَژھ۔ دۄدس دپی سُنا وَژھ۔ نہ سُہ تتہِ نہ سُہ ہانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ نہ سُہ تتہِ نہ سُہ ہانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ دۄبِس منٛدِ شوقہٕ دھیانہِ۔ دۄبِس منٛدِ شوقہٕ دھیانہِ۔ دۄبِس منٛدِ شوقہٕ دھیانہِ۔ دۄبِس منٛدِ شوقہٕ دھیانہِ۔ سُے زانہِ لطافت۔ سُے زانہِ لطافت۔ سُے زانہِ لطافت۔ سُے زانہِ لطافت۔ لذت دارٕے لذت زانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لذت دارٕے لذت زانہِ، سُہ کیٛاہ زانہِ تفاوت۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ لاشہ دٲرۍ ہتھ کیٛاہ مانہِ۔ عاشق درٛاو اشکنہِ پھیانہِ، سُہ کیٛاہ زانہِ تفاوت۔ تہٕ بہرحال، أسۍ کرو غلام احمد صوٗفی صٲب شُکریہ ادا زِ سٲنِس دعوتس دیُت تِمو کَن تہٕ اَسہِ بوٚر تِمو لول۔ وٕنکیٚنَس ہٮ۪مو أسۍ پننٮ۪ن بوزن والٮ۪ن اجازت۔ ٲسِن اجازت۔ خدا حافظ۔ پِر گاش تارک، گاش بخشان گٔے ژۄپٲرۍ۔ پِر وارِ ہٕنٛدۍ گاش تارک، گاش بخشان گٔے ژۄپٲرۍ۔ ادٕ قرار آو بے قرارن، آبشارن ہُنٛد مے۔ ادٕ قرار آو بے قرارن، آبشارن ہُنٛد مے۔ آبشار، آبشار، آبشار۔